چلو بہٕ چھُس واریاہ رایک گوٚمُت مےٚ چھُ باسان کہِ اَتھ منٛز چھُ لایکو پیٚن کَنٹینٹ تہِ واریاہ زیادٕ تہٕ اَکہِ دۄہ کَرٕ بہٕ اَتھ کیمِکل اینلِسٹ بیبی چھُ لایکو پیٚن کَنٹینٹ ویری گُڈ آلموسٹ چھِ ساڑ ژور ٹُو پانٛژھ کِلوٗ دِوان حظ یہِ ایوری یَس منٛز یہِ اَکھ پٕلانٛٹ حظ آ اَکھ پٕلانٛٹ ٹھیٖک کَران یِمے میچورٹی پٮ۪ٹھ فار ایٚگزامپٕل آز چھِ میچورٹی گٔمٕژ أسۍ ہٮ۪کو یِم پٔتۍ پٔتۍ ٹماٹر چھِ گٔمٕتۍ ہارویسٹ کٔرِتھ تَمہِ پَتہٕ کیٛاہ کرو أسۍ دٔیِم ہارویسٹِنٛگ یِتھٕے کٔنۍ روزِ کَنٹِنیوٗ ہَتھ فار ٹوٗ مَنتھٕس روزِ کَنٹِنیوٗ اِوٕن وٕنکٮ۪ن گوٚو فار تھری مَنتھٕس آلسو یہِ ہیٚکہِ أسۍ ہیٚکو سَتَمبر اکتوٗبرَس تانۍ تہِ کَنٹِنیوٗ حظ کٔرِتھ سَتَمبر اکتوٗبر وٕنکیٚس ہیٚکو نہٕ کینٛہہ حالات چھِ أسۍ ہیٚکو نہٕ نیٚبر نیٖرِتھ کینٛہہ مگر اگر أسۍ یِہوے ٹماٹر سلیب اکھ لاگو یا وٕنکیٚس سلیب منٛز لاگو زٕے کُلۍ مطلب یہِ آسہِ اَسہِ سَفِشَنٹ أکِس رٮ۪تہٕ خٲطرٕ اَسہِ پیٚیہِ نہٕ بازر سبزی اَننہِ گژھُن کینٛہہ حظ ویرایٹی چھِ نِمٕژ یہِ چھِ اکھ ہایبرِڈ چھِ گولڈن 600 یۄس مےٚ نِمٕژ چھِ تہٕ مےٚ باسیٚو اِوٕن کہِ کَمپِیٲڈ ٹُو اَدر ویرایٹیٖز مےٚ باسیٚو اَتھ منٛز حظ ییٖلڈ دِوان واریاہ اَصٕل تہٕ بیٚیہِ باسیٚو مےٚ اکھ چیٖز یہِ چھُ واریاہ ڈِزیٖز ریزِسٹنٛٹ تہِ وٕچھ مےٚ یہِ یۄس اِنسانَس آز دِل چھِ نِوان یِتھ کٔنۍ ٹوٗرِسٹ سپاٹَن پٮ۪ٹھ چھِ گژھان اَسہِ چھِ کَران واریاہ خۄش حظ اِنسانَس اکھ سکوٗن ہیٚکہِ واریاہ ہیٚپی گۄڈٕنیٚتھ حظ ییٚلہِ مےٚ پَرُس مطلب سٹاٹ کَریو ماشاء اللہ پَرُس تہِ روٗد ٹھیٖک تہٕ روٗد ٹھیٖک واریاہ اَصٕل مطلب گیمِنٛگ منٛز باسیٚو مےٚ واریاہ خرچہٕ مگر بہٕ تَلہٕ سُنٛد کَرَم بیٚیہِ کوٚر اَسہِ محنت تہِ یا ایڈوایزَرَن تہِ سپوٹ تہِ تہٕ اَلٹِمیٹلی پھل میلہِ تہٕ تھوڑا سَر ؤنۍتو اَتھ ریٹہِ منٛز چھِ اَتھ فرق گژھان کینٛہہ اگر أسۍ مطلب یِہوٚے ٹماٹر کِلوٗ نیٚبرٕ تہِ وٕچھو تہٕ یِہوٚے ٹماٹر کِلوٗ ٲسۍ مےٚ باسان فرق اگر وٕچھِو تُہۍ ٹماٹر کِلوٗ وٕنکیٚس چھِ ٹماٹرَن حظ ریٹ 60 رۄپیہِ کِلوٗ حظ بِلکُل ٹھیٖک چھا مگر یُس یہِ ٹماٹر چھُ اَتھ چھُ ٹماٹر چھُ ہایبرِڈ تہِ ٹماٹر چھُ اکھ گُڈ کالٹی تہِ مگر یِہوٚے ٹماٹر دِمہٕ بہٕ 40-50 رۄپیہِ کِلوٗ حظ بِلکُل مطلب یہِ چھِ ریٹ تَمہِ کھۄتہٕ گژھِ 30-40% چھِ گژھان کَم ریٹ بِلکُل واریاہ بہتریٖن بہتریٖن 35 رۄپیہِ تہِ کِلوٗ اَمہِ پَتہٕ چھُو تۄہہِ اَتھ سیل کَرٕنۍ سَر تہِ اِنشاء اللہ کَرو أسۍ ژٔنٛدٕروارِ دۄہ گۄڈٕ ہارویسٹِنٛگ تہٕ أسۍ کَرو تَمہِ پَتہٕ سیل سَر أسۍ پرٛاران ڈایریکٹر صٲبَس ڈایریکٹر یور وِزِٹ کَرنہِ بیٚیہِ مہ یِن ٹی وٲلۍ حظ دوٗدَس ایٚکچُؤلی یَتھ چھِ کِلوٗ ڈرٛاپ واریاہ گژھان تۄہہِ اگر وٕچھِو یَپٲرۍ تہِ گٔے کَم سے کَم 5-10 کِلوٗ گٔے مطلب سَر اَتھ یَتھ چھِ اَکھ چیٖز فٲیدٕ اگر فرٛوٗٹ ڈرٛاپ تہِ گژھِ سُہ چھُ تھوڑا خراب گژھان مطلب یِتھ کٔنۍ زٔمیٖنَس منٛز چھُ پَتہٕ چھُ تَتھ ڈِزیٖز گژھان یا کینٛہہ گژھان تِتھ کٔنۍ چھَنہٕ وٕنۍ چھُ بہٕ چھُس یَژھان یہِ اِنشاء اللہ اگر گَرِ تہِ سٹاٹ وٕنۍ کہِ اگر اِنشاء اللہ تعالیٰ صحت تھوٚو اَتھ پٮ۪ٹھ کَرٕ بہٕ اینٹرپرینر تہِ سٹاٹ مےٚ باسان یہِ چھِ واریاہ اکھ اَصٕل اِنوویٹِو وے بِلکُل بِلکُل اَسہِ پَزِ یہِ ایڈاپٹ کَرُن گریٖن ہاوُس لَگٲیِتھ بِلکُل
تھس چھس بہ لیب بیلنس کران بہ چھس نا یژان کہ نو کان ہارویسٹ کرو تک کرہ بہ لیب بیلنس بہ چھس دپان نا اس تہ پیو اتھ کرہ بہ لیب بیلنس اوے چھس بہ تھوان سائڈس جمع کرتھ ٹھیک ہے ڈاکٹر صٲب وۄنۍ ؤنۍ تو مےٚ اکھ کتھ وۄنۍ ؤنۍ تو لاسٹس پٮ۪ٹھ کیاہ چھُو تۄہہِ یژھان میسیج تہِ کیاہ چھُ باسان مےٚ چھُ پَزیا یہِ فارمَرن ایٚڈاپٹ کرُن کیٚنٛہہ یہِ چھا فیٖزِبٕل سانٮ۪ن فارمَرن خٲطرٕ کِنہٕ وٕچھو حظ اَسہِ چھِ دۄہ کھۄتہٕ دۄہ حظ زٔمیٖن گژھان کَم بِلکُل ٹھیٖک چھا تہٕ أربنایزیشن چھِ گژھان تہٕ اَمہِ سۭتۍ یہِ زٔمیٖن اوس یُس مطلب پروڈکٹ لینڈ ٲس سۄ چھِ گژھان کَم حظ ٹھیٖک یَپٲرۍ چھِ پاپلیشن حظ ویری سور مطلب ایٹ الارمِنگ ریٹ یِم چھِ واریاہ اِنکریٖز گژھان پاپلیشن تہٕ اَسہِ پَزِ کَرٕنۍ کٲم اَسہِ پَزِ پَنٕنۍ فارمِنگ میتھڈ چھِ یِم پَزن چینج کَرٕنۍ وٕنۍ تہِ مےٚ چھُ باسان یہِ یُس ہاے ڈینسٹی یۄس کراپِنگ چھِ لایک ہایڈروپونِکس اَسہِ پَزِ ضروٗری اِختیار کَرُن تاکہِ اَسہِ نیرِ کَم کَم ایریاہَس منٛز زیادٕ میٚقدار زیادٕ ییٖلڈ بَنہِ کیونکہِ اَمِچ خصوٗصیت چھِ اَکھ یہِ تہِ حظ ییٚمِس زٔمیٖن آسہِ سُہ تہِ ہیٚکہِ کٔرِتھ مطلب بہٕ چھُس اَتھ وَنان بِنا مِٹی کی باغ بَنہِ مطلب پنٛنہِ زَمانہِ چھُس وَنان بِنا مِٹی کی باغ بَنہِ کیٛازِ اگر نہٕ کٲنٛسہِ زٔمیٖن آسہِ سُہ ہیٚکہِ گَرِ پنٛنہِ سِلیب پٮ۪ٹھ تہِ تھٲیِتھ پنٛنہِ بالکنی منٛز تہِ تھٲیِتھ بیٚیہِ پٔٹِکیوٗلرلی ییٚتہِ أسۍ أکِس مطلب واریاہ بٔڑِس ایریاہَس منٛز یہِ ٹماٹر لاگہو تہٕ تَمہِ پَتہٕ ییٖلڈ وٕچھو مےٚ چھُ باسان یہِ چھُ واریاہ اگر ٹوٹَل یہِ چھِ ہایڈروپونِک خٲطرٕ أسۍ ہیٚکو یہِ تھرٛوٗ آوُٹ دَ یوٗنیورسِٹی ییٚمیُک مطلب ڈِسٹرٛبیوٗٹ کٔرِتھ ییٖلڈ مطلب سَفِشَنٛٹ چھُ یہِ چھُ یِژٕے ہَن چھُ سَفِشَنٛٹ یُتھُے ایریا چھُ سَفِشَنٛٹ سٲرسٕے یوٗنیورسِٹی خٲطرٕ مطلب تیوٗتاہ کیٛازِ یہِ چھُ أکسٕے کَم ایریاہَس منٛز چھُ یِوان یہِ زیادٕ ییٖلڈ بہٕ چھُس وَنان کہِ پنٛنٮ۪ن مطلب یِم تہِ لٔڑکہٕ چھِ وٕنۍکٮ۪س اَسہِ یا یِم فارمٲرٕس چھِ اَسہِ پَزِ مطلب یَتھ کُن گژھان ہایڈروپونِکس اِختیار کَرٕنۍ تہٕ ہایڈروپونِکس فارمِنٛگ پٮ۪ٹھ دھیان دیُن تاکہِ اَسہِ میلہِ کَمسٕے ایریاہَس منٛز زیادٕ ییٖلڈٕ تہٕ بیٚیہِ دوٚیِم چیٖز چھُ یہِ کہِ اَمہِ سۭتۍ چھِ أسۍ اَکھ أسۍ ہٮ۪کو پَتہٕ کٲنٛسہِ
ایمپلایمنٹ تہِ دِتھ أمۍ حظ ٹھیٖک چھا بیٚیہِ چھِ بوٚڑ چیٖز چھِ اَمِچ کالٹی تہٕ بیٚیہِ چھِ بوٚڑ چیٖز کہِ اٮ۪نوارمٮ۪نٹَل فیکٹٲرٕس یِم چھِ لایک چھِ ڈرٛاٹ چھُ یا یہِ باقٕے چیٖز چھِ یِم چھِ اَتھ اَصٕل کَران کیٚنٛہہ اَتھ چھِنہٕ یِمَن ہُنٛد کٕہٕنۍ مطلب اَصٕل اِفٮ۪کٹ چھُنہٕ کٕہٕنۍ ڈِفرنٹ سینسٲرٕس لٲگمٕتۍ اَسہِ تَمہِ حِسابہٕ چھُ اَسہِ تَران فِکرِ کہِ کیاہ چھُ گژھان اَسہِ أنٛدرٕ تہٕ تَمہِ حِسابہٕ ہیٚکو أسۍ ماڈِفِکیشن تہِ کٔرِتھ أسۍ ہٮ۪کو یہِ مطلب تَمے ساتہٕ یہِ مطلب وٕچھِتھ کہِ کیٛاہ چھُ گژھان اَسہِ تَمہِ سۭتۍ کیٛاہ آسان چلو تُہُنٛد سٮ۪ٹھاہ شُکرِیا تۄہہِ دِتوٕ اَسہِ یور یِنُک تھوڑا موقعہٕ چلو